اپنی مدد آپ کے تحت منزگام کے لوگوں نے آج یہاں پہ ایک لوکل روڈ ہے، انٹیریئر روڈ ایک تھا، تو اس کے تحت انہوں نے یہاں پہ مل کے ایک روڈ بنایا۔ اور ان لوگوں کا کیا ری ایکشن ہے اس روڈ کے حوالے سے، ان سے جاننے کی کوشش کرتے ہیں۔ صٲب، اَسہِ ؤنۍتو پَنُن ناو، کیٛاہ ضروٗرت پیٚیِو تۄہہِ یہِ روڈ بَناونٕچ حظ؟ یہِ اوس یَپٲرۍ اَسہِ اَکھ برادٔری اَکھ، یہِ چھُ کانِل پورہ، بیٚیہِ چھِ اَتھ منٛز یِم لاوے پورہ تہِ کینٛہہ ایریا، یِمَن ٲس پَکنَس واریاہ دِقت گژھان۔ تہٕ بیٚیہِ اوس یِمَن یُس تہِ چیٖز یِم نِیہَن، یِمَن اوس نَکھَس پٮ۪وان پَکناوُن۔ وۄنۍ کٔر اَسہِ پَنٕنۍ کِنۍ کوٗشِش کہِ کَم زیادٕ گوٚژھ یِمَن اگر نہٕ کینٛہہ ریڈٕ یا بیٚیہِ کانٛہہ چیٖز گوٚژھ ہٮ۪کُن یَپٲرۍ پٔکِتھ۔ تہٕ وۄنۍ ترٛٲو، یہِ اوس اَسہِ برونٛٹھ تہِ برادٔری طریٖقَس منٛزٕے اَکہِ پھِرِ ترٛٲومٕژ 6 فُٹ۔ آز کوٚر شاید 7 فُٹ گوٚو آز۔ آز گوٚو یہِ وۄنۍ 7 فُٹ۔ مگر ترٛووُکھ بِلا معاوضہٕ، برادٔری کوٚر پانہٕ ؤنی یہِ مُتفِق طریٖقَس منٛز ییٚتٮ۪تھ یہِ۔ حٲج صٲب، یَتھ منٛز وٕچھ اَسہِ کینٛہہ پَنٕنۍ یہِ نا یہِ کٕن تہِ پرٛاٹان، مطلب، یہِ چھُ بَڑٕ اَصٕل کَتھ، کٕن تہِ پرٛاٹان، دیوار ہٹٲیِتھ، کیٛاہ مُدعا کوٚر مقصد؟ برادٔری پانَے، پانَے کوٚر برادٔری پننی کٲم۔ پرٛٮ۪تھ کانٛہہ اکھ چھُ پننہِ جایہِ پننِس سانہِ نۄقصان کران۔ اہن حظ۔ تٔمِس چھُنہٕ دوٚیِم اکھ کران کینٛہہ تہِ۔ یعنی خۄش دِلی سانٕے کوٚر یِمو پنُن مسلہٕ پانے حل۔ اچھا۔ بوٗزوا؟ اتھ منٛز اوس نہٕ کٲنٛسہِ ہُنٛد سٹِمُلیشن یا اوس نہٕ کٲنٛسہِ ہُنٛد، اوس نہٕ پریشر تہِ۔ تہٕ یہِ کوٚر یِمو بالکل پننہِ طریٖقہٕ بڑٕ خۄش دِلی سان۔ باقین لُکن ییٚتٮ۪ن وٕنکٮ۪ن کنفیوٗجن چھُ روڈٕ مُتعلِق، چھُنہ آسان اکثر بیشتر کُنہِ جایہِ آسان کنفلکٹ آسان زٔمیٖنس پٮ۪ٹھ یا روڈ ترٛاوُن، تِمن لُکن کیٛاہ چھُ یژھان وَنُن؟ أسۍ چھِنہٕ ییٚتہِ باقین جاین بہٕ چھُس تِمن یژھان وَنُن، یہِ تُہۍ جھگڑو یا فسادو سۭتۍ اَندِ نہٕ کِہیٖنۍ۔ یوٗتاہ أسۍ روڈ بَناوو، یہِ تھٲیِو تُہۍ دوٗرٕے پَہن۔ یوٗتاہ أسۍ روڈ بَناوو، باقٕے بَناوو، مُلکٕچ پرٛاگرٮ۪س چھِ اَمی سۭتۍ بَنان۔ بوٗزوا؟ یہِ چھُ ابتدا چھُ گژھان اَمی سۭتۍ، روڈو سۭتی۔ یوٚتَتھ یوٚتَتھ روڈ ووت، توٚتَتھ توٚتَتھ ترقی واتان۔ بہٕ چھُس یِمَن وَنان، یِم زَن فار آف ایریا چھِ یا اَسہِ یِم ہیوٚر چھِ، بہکہٕ چھِ، باقٕے چھِ، اگر یِمَن جایَن تہِ گورمٮ۪نٛٹ روڈ واتنایہِ ہے، ٹوٗرِزم بَڑِ ہے، باقٕے چیٖز بَڑِ ہَن، بے روزگٲری تہِ گژھن چھِ اَمہِ سۭتۍ واریاہ پَتھ۔ بے روزگٲری۔ ناظرین، آپ نے سنے، یہ ہمارے ساتھ ایک بزرگ تھے جنہوں نے ہم سے بات کی، تو جس طریقے سے انہوں نے بڑی اچھی بات کہی کہ کہیں پہ بھی جو تعمیر و ترقی ہوتی ہے تو اس کا جو مین ہوتا ہے، مین اوریجن رہتا ہے، اس کا روڈ رہتا ہے۔ اور روڈ کے متعلق اکثر و بیشتر ہم نے دیکھا ہے کافی سارے حادثات جو ہے، کافی سارے جھگڑے ہوتے ہیں جن میں کافی سارے اموات بھی پیش آئے۔ لیکن آج یہاں پہ ایک انوکھی مثال دیکھنے کو ملی منزگام میں۔ یہاں پہ بزرگ سے لے کے بچے تک کوئی اپنا جو ہے، جو پلنتھ ہے گھر کا، وہ اس کو نکال کے روڈ چھوڑ رہا ہے۔ مدعا اور مقصد یہ ہے کہ ان کے پاس میں ایک بستی ہے، ان کو سردیوں کے ایام میں، خصوصاً ان کو سردیوں کے ایام میں، آپ کو یہ بھی بتا دوں تھوڑی سی، یہ نور آباد علاقہ ہے اور یہاں پہ سردی کافی کٹھور والی سردی ہوتی ہے اور ان کو یہاں سے آنے اور جانے میں کافی مشکلاتوں کا سامنا کرنا پڑ رہا ہے۔ اسی چیز کو مد نظر دیکھتے ہوئے یہاں کے لوگوں نے اپنی مدد آپ کر کے یہاں پہ ان کے لیے ایک بار پھر یہ روڈ تعمیر کی ہے۔ مزید ان کا کیا کہنا ہے، ہمارے ساتھ اور بزرگ بھی ہے، جوان بھی ہے، جو آپ دیکھ سکتے ہیں پورے بلچہ لے کے کام کر رہے ہیں۔ چونکہ ابھی جو ہے یہاں پہ کام کا سیزن بھی ہے، مطلب فروٹس کا سیزن ہے، اور سبھی اپنا کام چھوڑ کے، گھر کا کام چھوڑ کے یہاں پہ لگے ہیں۔ حاجی صٲب، اَسہِ ؤنۍتو پَنُن ناو تہٕ کیٛاہ چھُ یَژھان وَنُن تُہۍ یَتھ مُتعلِق؟ بہٕ کیٛاہ وَنہٕ، بہٕ حظ چھُس محمد اقبال بٹ چھُ میون ناو۔ مےٚ حظ اوس چاہت یَتھ اَمہِ برونٛٹھ تہِ تہٕ آز تہِ ٲس مےٚ چاہت۔ ییٚتہِ ییٚلہِ سٲنۍ یہِ بستی پَتھ کُن یۄس ٲس، یہِ حظ ٲس موٗزمٕژ زندگی ٲس یِمَن۔ یِمَن ٲس نہٕ زندگی آسان کِہیٖنۍ۔ بہرحال وۄنۍ ییٚمہِ ساتہٕ یِم آیہِ، اَسہِ دوٚپ یِمَن، اَسہِ دیوار پٮ۪نا تُلٕنۍ، اَسہِ کیٛاہ پیٚیہِ تُلُن، أسۍ دِمو تۄہہِ اَتہِ یِمَن سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن۔ اس لیے یِمَن ہسا گژھِ خۄش لایق زندگی آسٕنۍ۔ بِلکُل۔ اَسہِ چھُنہٕ، باقٕے چھُنہٕ اَسہِ مطلب اَتھ بارَس منٛز کُنہِ تہِ چیٖزٕچ نۄقصان چھا اَسہِ گژھان یا کیٛاہ چھا گژھان۔ اَسہِ چھُ نۄقصان اَمہِ خٲطرٕ، اگر اَسہِ ییٚتہِ موج، بیٚنہِ، کوٗر، بُزرگ، مردٕ، باقٕے چیٖز نیرن، پھیرن، تھورن، تہٕ اَتھ منٛز چھِ اَسہِ خۄشحٲلی۔ مزید کیٛاہ چھُ یژھان تُہۍ گورنمنٹس یا ڈپارٹمنٹس؟ اگر گورنمنٹ یَتھ اَسہِ ییٚژھِ ہا وۄنۍ، سُہ اَنہِ ہا یَتھ سیوٚد، مطلب، کینٛہہ روٗڈ ترٛایہِ ہَس، تارکول رَژھ تہِ اگر ترٛایہِ ہَس، سُہ گژھِ ہا زیادٕ بہتر آسہِ۔ کیٛازِ؟ یَتھ کَرِ شیرٕ پٲر۔ آ، بِلکُل، بِلکُل، بِلکُل۔ یَتھ نہ حظ چھِ کَران، ییٚمہِ بغٲر چھِ کینٛہہ وَتہٕ تِم تہِ۔ اچھا، اچھا۔ یِم کینٛژو نفرو رَچہِ بَچہِ بنٛد کَرِمَژ۔ أسۍ چھِ تِمَن تہِ کَران اپیٖل، اگر ہسا تِم تہِ ترٛایہِ ہَن، تِمَن تہِ چھِ 50 گَرَن، 30 گَرَن چھَکھ کھٔمٕژ، أکۍ گَرَن چھِ 33 گَرَن۔ گرن وَتھ کٔرمٕژ بنٛد۔ أسۍ چھِ تِمن تہِ کران اپیٖل، اگر تِم تہِ یژھان گورمنٹ اَتھ تہِ نِیہِ ہا کینٛہہ تَتھ کُنَتھ، تہٕ تِمن بِچارن چھَنہٕ پُرن تہِ بسنس کِہیٖنۍ، تِم تہِ بسہِ ہن تَتٮ۪ن، تِم تہِ وۄتھِ ہن بیٚہہِ ہن ٹھیٖک پٲٹھۍ، خۄشحال گٔژھ زندگی نیرٕنۍ۔ گورمنٹس چھِ أسۍ یُتُے وَنان، باقٕے چھُنہٕ اَسہِ گورمنٹس سۭتۍ تہِ کٕہٕنۍ کَتھ۔ واقعی طور پہ جب اس طریقے کی مثالیں جو سامنے آتے ہیں، اس طریقے کے کام آتے ہیں، تو کہیں نہ کہیں ایک انسانیت جو ہے وہ زندہ رہتی ہے۔ اور کہیں نہ کہیں یہاں کے مزگام کے لوگوں نے ایک بار پھر یہاں پہ دکھا دیا کہ اس طریقے کے کام کرنے سے سوسائٹی میں ایک عزت کے ساتھ ساتھ ایک باوقار زندگی گسر بسر کرتے ہیں۔ کشمیر عظمیٰ کے لیے میں مزگام کلگام سے اظہر حسین۔